السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو میانیو، ویڈیو وٕچھزیو اینڈس تام، تِکیازِ آز ہاوو بہٕ تۄہہِ ویڈیو کلپ کشمیٖر چٮ۪ن کورٮ۪ن کِتھ پٲٹھۍ آو غٲرت، کشمیٖر چٮ۪ن زنانن کِتھ پٲٹھۍ آو غٲرت، تِم درٛاے نٮ۪بر اور کِتھ پٲٹھۍ چھِ تِم کرٛٮ۪کہٕ دِوان۔ اگر سٲنۍ بچہِ مرن، اگر اسہِ سۭتۍ خبر کیٛاہ تہِ گژھِ، اگر سون گرٕ تہِ یی لُٹاونہٕ، لُٹاونہٕ یِن، لیکن حضور صلی اللہ علیہ وسلم سٕنٛدِس شانس منٛز گُستٲخی کرٕنۍ، یہِ کرو نہٕ أسۍ برداشت کینٛہہ۔ ویڈیو کلپ وٕچھزیو اینڈس تام، یِم کِتھ پٲٹھۍ چھِ جوشس منٛز ونان، اور بہٕ چھُس یِمن سلیوٹ کران زِ آز تام درٛاے نہٕ یِم۔ گۄڈٕ وٕچھِو تُہۍ ویڈیو کلپ، پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ باقی سٲنۍ چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ مرنے کے لیے تیار ہوں، میری بچی، ہم سب۔ میں ابھی، مجھے گولی چل رہی ہے، مجھے کوئی فرق نہیں ہے۔ میں اپنے حضور پاک صلی اللہ علیہ وسلم کے لیے اپنی جان قربان کر دوں گی، اپنی جان۔ لا الہ الا اللہ محمد رسول اللہ۔ مودی کچھ نہیں کر سکتا ہے ہمارے نبی کے اوپر۔ وہ نبی ہے، وہ نبی ہے، وہ نبی ہے۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ میرا قتل کیجیے، میرے خون سے ان کا نام لکھیے، میں کسی سے نہیں ڈرتی۔ سب چاہیے، ہمیں اس کی زبان چاہیے جس سے اسے رسول اللہ صلی اللہ علیہ وسلم، ہم اپنی جانیں دیں گے۔ اگر بی جے پی نے جس کے ساتھ ہے، یہ پتہ نہیں ہے یہ کانگریسی ہے یا بی جے پی کے، ہم مودی سرکار سے ریکویسٹ کرتے ہیں، نوپور شرما کو پھانسی دو، تب یہ سیلاب رک جائے گا۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ زِ خوٗن کِتھ پٲٹھۍ چھُ أکِس اِنسانَس دَزان، ییٚلہِ حضور صلی اللہ علیہ وسلم سٕنٛدِس شانَس منٛز گُستٲخی چھِ یِوان کرنہٕ۔ بے شک أسۍ چھِ گۄناہ گار، أسۍ چھِ نابکار، أسۍ چھِ بدکار، لیکن أسۍ کرو نہٕ یہِ برداشت کہِ اگر حضور صلی اللہ علیہ وسلمس خلاف کانٛہہ کینٛہہ تہِ وَنہِ۔ اور یِتھَے پٲٹھۍ کشمیٖر چہِ یِم کورِ، زانٛہہ آسَن نہٕ یِم پننہِ گرٕ نٮ۪بر درٛامژٕ کُنہِ چیٖز خٲطرٕ۔ آز ییٚلہِ نبی صٲبس خلاف یہِ بیان دِتُکھ، یِمن تہِ دیُت نہٕ دِلن اجازت، أسۍ بیٚہمو گرِ، حضور صلی اللہ علیہ وسلمس خلاف ونان باقٕے اور أسۍ بیٚہمو گرِ۔ یِم کِتھ پٲٹھۍ ؤتھۍ تہٕ درٛاے نٮ۪بر۔ باقٕے تُہۍ کیٛاہ چھِو اتھ متعلق ونان، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔